تہِ لۄکچہِ کورِ أسۍ چھَنہٕ بَجہِ کیٚنٛہہ مگر ییٚتہِ چھا یِوان غلط کَرنہٕ اَسہِ چھِ کورِ لٔڑکہٕ چھِ یَتھ ہَسا گژھِ نہٕ یِم یِہِنٛدِس مٲلکَس چھِ أسۍ وَنان ییٚتہِ چھِ یِتھ کٔنۍ سُہ چھُ دَپان ییٚلہِ بہٕ پانہٕ وٕچھِ بیٚیہِ چھُ سَرپَنٛچ یہِ گژھِ بنٛد گژھُن یہِ گژھِ سیٖز گژھُن اَتہِ چھِ غلط گژھان اَتہِ چھُ غلط گژھان سُہ اوس نہٕ مانان کیٚنٛہہ یہِ گژھِ سیٖز گژھُن اَسہِ حظ وٕچھ اَسہِ وٕچھ اَتہِ آسہٕ ترٛےٚ لٔڑیٖز آسہٕ اَتہِ اَتہِ آسہٕ تِمن ٲسۍ اَسہِ وَنان اَسہِ تہِ ہیٚچھنٲیِو آرِ کٲم دَپان ٲسۍ اَسہِ چھا برابر اَتہِ ٲسۍ پَتہٕ آسان گاڑِ نٮ۪برٕ کَنہِ کھروان ٲسِکھ ژوٗرِ تھاوان وۄنۍ تہِ آیِم ٲدۍ تہٕ وَسا رٔٹِکھ کَتہِ نَسا یِم ہسا چھِ غلط کران ترٛےٚ لٔڑیٖز اَسہِ چھا ییٚتہِ نہٕ کیٚنٛہہ یِم چھِ خبر کَتہِ چہِ اَسہِ چھَنہٕ ییٚتہِ چہِ یہِ کٔرِن بنٛد اَسہِ چھا ہیٚنۍ کھار کٕنٕنۍ کھار بیٚیہِ چھِ اَسہِ ساروی کھۄتہٕ پانہٕ لۄکچہِ اور نہ چھُ مۄہنیو اَژان کانٛہہ اورٕ کی یِوان اورٕ کی ییٚتہِ نہٕ کانٛہہ ییٚتہِ نہٕ کانٛہہ اورٕ کی مۄہنی لٔڑکہٕ کورِ یِوان اور مگر ییٚتیُک نہٕ کانٛہہ ییٚتیُک نہٕ کانٛہہ یِمن ٲسۍ أسۍ وَنان تُہۍ چھِو غلط کٲم کران یِم حظ ٲسۍ وَنان دَپان ٲسۍ أسۍ چھِ کران پَنُن کاروبار مےٚ دوٚپ یِمن تُہۍ کیاہ کٲم چھِو کران دوٚپُکھ أسۍ چھِ کران ؤرٕک کٲم آرِ کٲم چھِ أسۍ کران اَسہِ ووٚن یِمن تیٚلہِ ہٲیِو اَسہِ تہِ ییٚتٮ۪ن أسۍ تہِ ہیٚچھِ اگر دوٚپُکھ أسۍ چھِ کران یِمن تھایہِ منٛزٕ کیٚنٛہہ ٹایم یِم درٛاے اَتھ بٔنٛگرِ کھَنجہِ کیٛاہ تھام یِم کُرتہٕ وُرتہٕ کٕنٕنۍ تہٕ أسۍ ٲسۍ وَنان منٛزٕ گوٚو دۄہ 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 میرا نام ہے ارشاد بشیر صاحب کیا مسئلہ یہاں پر پیش آیا تھا دیکھیے پچھلے چھ مہینوں سے یہ بلڈنگ ہے پی ڈی پی سرپنچ عبدالرزاق نجار کی پچھلے چھ مہینے سے ہم اس کو بولتے آ رہے ہیں کہ یہاں پہ جسم فروشی کا دھندا چل رہا ہے ٹھیک ہے تو وہ کہہ رہا ہے کہ آپ ڈی سی کے پاس جاؤ کسی کے پاس بھی جاؤ مجھے کچھ نہیں کر پاؤ گے وہ ان کا ساتھ ہمیشہ دے رہا تھا آج یہاں کے لوکلز نے بڑی ہمت سے ان کو ننگے رنگے ہاتھ پکڑا یہاں پہ ٹھیک ہے پھر پولیس کو بلایا اندر ابھی ہم نے ایک بندے کو پکڑا تین لڑکیاں تھیں ٹھہرے پولیس یہاں پہ جی بولیے یہاں پہ پھر پولیس آئی انہوں نے ان کو اپنی حراست میں لیا اور یہ بلڈنگ کو سیز کیا اندر ابھی کوئی نہیں ہے جو لڑکیاں تھیں وہ کتنی تھیں وہ لڑکیاں تین تھیں لڑکے دو تھے سب ان کو پولیس لے کے گئی جی سر پولیس یہاں پہ آئی ہے جی جی پولیس آ گئی کتنے لوگ تھے اگر آپ نے دیکھا ہوگا تو وہ بتائے گا پولیس کتنے لوگ تھے اس سیکس ریکٹ میں جن کو ارشاد صاحب جتنا ہم نے دیکھا ابھی پانچ تھے ٹھیک ہے لیکن روز یہاں پہ پتا نہیں کتنے آتے جا رہے تھے لڑکہٕ حظ باقٕے یِم حظ ٲس اَتہِ حظ ٲس اکھ لٔڑی سۄ ٲس نٮ۪برٕ کَنۍ آسان تِمن فون ہیٚتھ اَسہِ اوس پَتہٕ وۄنۍ یِوان یُس حظ یہِ مکان مٲلِک چھُ أمِس حظ اوس اَتہِ وَنان ؤری اَسہِ حظ دِژو یِمن پَنٕنۍ کِنۍ نہ حظ نہ یِم حظ چھِ اورچہِ یِم چھَنہٕ ییٚتہِ کیٚنٛہہ آ نہ کٲشرِ مگر ییٚتہِ چھِ چھَنہٕ کیٚنٛہہ نہ نوگامچہِ چھَنہٕ یِم کیٚنٛہہ یِم حظ ییٚتہِ کِراے یِم حظ کِراے نہ تِم تہِ اورکی یُس اَسہِ وٕنکیٚن رَٹہِ اَسہِ تِم تہِ اورکی تِم تہِ آ کٔشیٖر ہُنٛد چھُ آ سُہ اوس پَنجٲبۍ سُہ اوس نہٕ ییٚتہِ کیٚنٛہہ راتھ تہِ آیہِ یِمن اوترٕ تہِ یِمن چھِ کَنٹِنیو یِوان یِم چھِ وٕچھان گٲر ٹایم کَمہِ ساتہٕ چھُ تَمہِ وِزِ چھِ یور یِوان گٲر مَرٕد تَمہِ وِزِ چھِ یِوان أسۍ چھِ یَژھان یہِ بِلڈِنٛگ گٔژھ سیٖز گژھٕنۍ سانہِ خٲطرٕ گژھِ نہٕ یہِ گژھُن کیٚنٛہہ اَسہِ چھِ کورِ بازر اَسہِ چھُ پَگاہ نٮ۪بر نیرُن اَسہِ چھُ ہیٚون کُنن نۄشہِ اَننہِ کورِ کَڑنہِ یہِ گژھِ مٲلٕچ بدنٲمی